مَنْ کٔرِو یِمَن غریٖب کورٮ۪ن خَش ہَتا أمِس کورِ چھا یُتُے قصوٗر یہِ چھُ کوٗر میٛانہِ جوانا مےٚ وَن تَتھ ژٕے پٲدٕ گوکھ ژٕ زاک کٔمِس ییٚمِس ژٕ زاک تہٕ سۄ تہِ ٲس کاینات چھی کانٛہہ خاتوٗن ییٚمِس ژٕ زاک ییٚمِس ژٕ موج چھُکھ وَنان سۄ تہِ چھِ کایناتٕچ خاتوٗن یِمَن نوشَن سۭتۍ کیٛازِ چھُ یہِ سلوٗک یِوان کَرنہٕ یِم کیٛازِ چھِ گَرچہِ کنیٖز یِوان ماننہٕ یِم کیٛازِ چھِ گَرچہِ دایہِ یِوان ماننہٕ یِم نا چھو نہٕ کنیٖز کیٚنٛہہ یِم نا چھو نہٕ دایہِ کیٚنٛہہ یِم نا چھو نہٕ مۄہنیوٗ کیٚنٛہہ بٔلکہِ یِمَن ووٚن قۅرانَن ہُنَّ لِباسٌ لَكُمْ وَأَنْتُمْ لِباسٌ لَهُنَّ اے مَردا خیالا کٔرۍزِ أمِس چھُ اِختیار دیُتمُت پَروَردِگارَن یہِ چھے چون لِباس تہٕ ژٕ چھُکھ تِمن تہِ پَزِ سونٛچُن تِمن ہیٚہر بابن تِمن ہشن یِم زَن خانٛدرٕ برونٛٹھ وَنان یہِ حظ چھِم دِلہِ جِگر یہِ حظ چھِم کرٛہن مازُک کھوٗنٛٹ ییٚلہِ نا یِوان چھُ وُنہِ چھِ آسان خانٛدرٕچ کَتھٕے کَتھٕے چلان ترٛاوان پیالس دِوان ساس تہِ مٔنٛزۍ زٕ ساس تہِ مٔنٛزۍ مٔنٛزۍ ژور ساس تہِ مٔنٛزۍ چھِس وجہ ہنا تہِ لاگان مٔنٛزۍ چھِس یکل پوٚس تہِ کران پَتہٕ ییٚلہِ أہنٛدِس گرس منٛز واتان پَتہٕ یہِ نوٚش وَنان کاش یہِ ہش کرِ ہا مےٚ تِتھٕے پٲٹھۍ بوسہٕ یِتھ پٲٹھۍ مےٚ خانٛدر برونٛٹھ اوس ڈیکس بوسہٕ کران پَتہٕ چھِ أمِس یہِ نوش دۄن أچھن کھران پَتہٕ چھِ ہش آسان لُکن زَن نوشن برونٛٹھ کَنہِ آسان پَنٕنہِ نوشہِ ہِنٛز بغاوت کران ہشی ژےٚ تہِ کُس سوچ کوٚرُت نوشہِ سۭتۍ سۄ کَرِ وۄنۍ ییٚلہِ ژےٚ تہِ سۄے نظر روزی تٔمِس آسہِ ہا تَمہِ برونٛٹھٕے سۄ نظر ییٚلہِ ژےٚ تَمہِ برونٛٹھٕے نِیت بدلے أمِس چھُ تَمہِ برونٛٹھ آسان بدلے اس لیے گژھِ یورٕ تہِ اِتفاق تھاوُن اورٕ تہِ اِتفاق روزِ اورٕ تہِ نۄش چھنہٕ پاگل أمِس چھُنہٕ پاگل ہوٗنۍ آسان ژوٚپ دیُتمُت کیٚنٛہہ یہِ سٕنٛدِ اورٕ گٔژھتی گرس پھٔلۍ پھاڑ نہ ییٚلہِ اورٕ تہِ أمِس تَمہِ آیہِ چھِ کلام گژھان ییٚلہِ نۄشہِ برونٛٹھ کِنۍ لُکہٕ ہٕنٛزن نۄشن ہِنٛز تعٲریٖف یی کرنہٕ ہۄ نۄش چھِ وَنان ضروٗری چھِ مےٚ وَنان گوٚو مےٚ چھُنہٕ یہِ طٔریٖقہٕ تیٚلہِ اَسہِ پَزِ پَنٕنہِ زبٲنۍ تَمہِ ساتہٕ کَنٹرول کَرُن أمِس پَزِ نہٕ نۄشتھی لُکہٕ ہٕنٛزِ نۄشہِ ہِنٛز تعٲریٖف کَرٕنۍ اگر کورِ تھی کَرِ تہِ ٹھیٖک چھُ مگر نۄشتھی پَزیٚس نہٕ بیٚیِس نۄشہِ ہِنٛز تعٲریٖف کَرٕنۍ کیٚنٛہہ کیٛازِ یہِ نۄش نی ضروٗری پانَس کُن دَپہِ یہِ چھی مےٚ وَنان ژےٚ منٛز چھُنہٕ یہِ گُن لَبنہٕ یِوان مگر أمِس خانٛدارَس میٛٲنۍ چھُ خیال تھاوُن یہِ چھَنہٕ میٛٲنۍ غلام یہِ چھَنہٕ میٛٲنۍ کنیٖز یہِ چھَنہٕ میٛٲنۍ داے کیٚنٛہہ بٔلکہِ فرمو پَروَردِگار عالمیٖنَن دوٚپُن ہا مَرد ہا چھُ لِباس خاتوٗن ہُنٛد اللہ مَرد ہا چھُ لِباس خاتوٗن ہُنٛد خاتوٗن ہا چھُ لِباس مَرد برابر اَتہِ تھوٚوُکھ نہٕ فرق دوٚپُن یوٗتاہ لِباس نصیٖر صٲبا ژٕ چھُکھ تِتھُے لِباس چھے میٛٲنۍ سایما جان ہا تِتھُے لِباس چھِ میٛٲنۍ ہمشیر میٛانہِ عزیٖزا میٛانہِ جوانا میٛانہِ بُزرگا لیکِن تِمن جوانن چھُس گُزٲرِش کران یِم پَنٕنٮ۪ن خانٛدارنٮ۪ن داے سَمجِتھ دایہِ تون کَرَن تِمن سۭتۍ کَلامٕے نہٕ کَرَن پَنٕنٮ۪ن گَروانٮ۪ن سۭتۍ ہَتا گژھِ گوٚو یہِ میٛٲنۍ بیٚنہِ یۄس چٲنۍ چانہِ باپَتھ پَنٕنِس مٲلِس تہِ ترٛاوان بابو وۄنۍ دِ رۄخصت وۄنۍ نہ چھَس بہٕ چٲنۍ اللہُ اکبر وۄنۍ اگر خانٛدار دِیَس اِجازت نیر گژھ بابَس تیٚلہِ ہیٚکہِ وٲتِتھ دَپٮ۪س خانٛدار ییٚتی چھُے میون أمِس چھُ خانٛدار سٕنٛز فرما بردٲری وۄنۍ ییٚلہِ یہِ بوے یہِ مول یہِ بیٚنہِ یہِ سٲری رۄخصت أمۍ ہُنٛد پَنٕنہِ بیٚنہِ کَران أمِس نذیٖر صٲبَس وَنہٕ ہا گُزٲرِش کَرٕہَس بہٕ دَپَس بایہِ میٛانیٛا أمِس ہا گژھِ وٕنہِ گَرَس منٛز وۄتھنَس منٛز تھوڑا اورٕ پیور پَتہٕ ہا کٔرزیٚس درگُزر تَتھ دیٖزیٚس معٲفی وٕنہِ ما چھِ چٲنِس گَرَس منٛز ژامٕژ وۄنۍ ما چھِ چانہِ گَرٕچ أمِس پَتہ وۄنۍ ما چھِ چانہِ گَرٕچ أمِس خبر اَتہِ کٔمِس کیُتھ مِزازا چھُ اللہ أمِس ہا ٲسۍ درگُزر کَران کیٛازِ ییٖتیٛاہ چھا یہِ کٔمِس ماجہِ کٲنٛسہِ ماجہِ زامٕژ رسوٗلِ کٔریٖمَن فرمو دوٚپُن ما کٔرِو کورٮ۪ن بےٚ قدری ما کٔرِو کورٮ۪ن بےٚ قدری حضوٗر علیہ السلامو فرمو کورِ مالیو مطلب پَنُن کَلہٕ بۄن کُن رسوٗلِ کٔریٖمَن فرمووُے اَنا ابُل بَنا کورِ مالٮ۪ن ہُنٛد مولا چھُ پانے رسوٗلِ خۄدا نبی پاکَن دِژ دَہَن صحابَن جنتی سٹِفِکیٹ لیکِن سۭتی دِژٕن تٔمِس تہِ سٹِفِکیٹ دوٚپُن ییٚمہِ ہا کوٗر پٲج اللہ ییٚمہِ ہا کوٗر پٲج ییٚمہِ ہا کورِ تربیت کٔر ییٚمہِ ہا کورِ دیٖنی تعلیٖم دیُت رُژَر دیُتنَس حضوٗرو فرمو یہِ تہِ آسہِ قیامت کہِ دۄہ مےٚ سۭتۍ اللہ أمِس تہِ دِژٕکھ جنتہٕ یہِ بشارت مگر کٔمۍ سُہ کورِ مٲلِس کورِ مالیو ییٚلہِ کوٗر چھے زیوان ژےٚ کیٛازِ چھُے کَلہٕ بۄن کُن گژھان نبی پاکَن فرمو ییٚلہِ لٔڑکہٕ زیوان أہنٛدِ خٲطرٕ چھُ رِزقُک تلاش پیٚوان کَرُن لیکِن ییٚلہِ کوٗر زیوان رۄب چھُ دَپان أہنٛدِ رِزقُک تلاش خۄدایَن اورٕ بٔلکہِ چھِ یہِ کوٗر دان کھیٚوان کیٛازِ یہِ چھُ رحمت حضوٗرو فرمو دوٚپُن ییٚلہِ کوٗر زیوان یہِ چھُ رحمت آسان ییٚلہِ نیٚچوٗ زیوان یہِ چھِ نعمت آسان ڈاٹہِ نبی کوٗر رحمت تہٕ نعمتَس کیٛاہ فرق دوٚپُن نعمتَس چھُ زوال نعمتَس چھُ زوال
رحمتس چھ زوال مین وقتی موجی ٹھ پزی کنٹرول پن زبان کر نوش کر پانے پن زبان کنٹرول یل ٹھ مز ونک وت ون تم ون مزو بہ ون تم ون حال ون مزو حقت ونی اور ٹھ بہ دم چوپ بہ دم ٹھ بہ گرائے ہوت بہ گرائے یت ونی ممی بہ لگے بلائے ٹھ ما چھ کن چیز ضرورت رٹ یہ کوئی سو چیز رٹ یہ چھ مے اون من دورے رٹ ٹھ چھ یم چیز ضرورت یہ گو چون کیا میون تو کیا چون یل ٹھ تم ہا یمس نش سن پیش تم زامن کر ہا نصیحت زامن پن گھر من پن بن وائے تم گھان ستر زم تون کر بلکہ گسان تم ستن بن تون کر تم ستن تم آئی پیش ون یہ نوش کت کرا تم زامن ستن تم آئی تم آئی تم آئی بے حیائی تو بے راروی یل تر کاکن تر کاکن ستن پن ون مل جوٹ آ پن ون کوڈنیشن آن ون کوپریشن آت گرس کت گھ بن پاؤن میان نوجوانو مگر آج چھ مان ماجن غیبت کرنے نشن فرصت ون کت پڑھان نماز نیران یور ٹوٹ ان دہن روپین ات خاندر وانس من لاگن پہ آٹھن بجن تان تہ پیاران آسن نئی کت کر آسن نند ون پوچھ آسن ٹوچہ پیاران پہ پچس پی سوری چائے دن ات کیا بے خدا سوال پہ اور خاندار چھس ون ثت یتس کالس بوزن تیل گیا بھیڑ مین وقتی چی موجی وقتی چی بینی وقتی چی کوری پنن پنن کردار کر تبدیل پنن سماج کر تبدیل پنن وسر بیون کر تبدیل خاندر پچ چین زندگی بنن خطرناک اگر تے خاندار ونی مالن چھن گچھن کین چھن حکم تابع تعلیم اگر خاندار ون نسا نیرن چھن گھر نیبر جاب چھن کرن نوکری چھن کرن کین چھن مگر خاندار اس تہ پہ سوچن یہ مے غلام یہ مے کنیز یہ مے دائ نہ نہ یہ مے خاندارن امس تہ پہ ام سند خیال نکاح کرنے وز مرد حضرات بوڑ کل گل فیاض صاحب تہ نکاح قبول آ قبول ام سند نفس پنس نفسس پہ قبول کران آ کران پہ ثن دہن امس نش خاندار نوان پہ دن ون گزے پانچن دہن مالنی گزے مالن دن تور امس بچیس کل پیٹ آن گوت ہو آ ہو مکلو سو نا سو آکار ہے چی رات آکارا بول آ بوڑھ ٹھیک گوشت امس ورے قرار یون سکون مگر دہ دہ ات محبت مز کمی گا دہ دہ محبت کم گھا خاندر پہ خاندر بروٹ آن پکان ست ست خاندر بروٹ یل خاندر کران خاندارن اکس پٹر پکان خاندار آن بیس پٹر پکان ہے خاندر کرے تھا خاندر کرے خاندر کیا آج